ہاے میانہِ خۄدایہِ، یِمو شُریو چھا کٲم ژھۄٹہٕ بلاے ترٲومٕژ، کمرس گوم ڈاکھ وۄنۍ ڈُے ڈُے۔ عاشقہٕ ژوٗرو۔ السلام علیکم موجی۔ وعلیکم السلام گوٚبُر۔ گوٚبُر میون، اورٕ ٲسی سردی، وَلہٕ اَندر کُن بیٚہہ، تۭر ٲسی بیٚیہِ لٔجمٕژ۔ گوٚبُر میون، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، ژٕ کَتہِ اوسُکھ وٕنیُک تام؟ کینٛہہ نَے موجی، بہٕ اوسُس دوستَس نِش موبایلَس پٮ۪ٹھ آن لاین پَران۔ آز چھِنَے سٲری بَچہِ آن لاین کلاس دِوان۔ موجی، ٹٲٹھِس کۭتیٛاہ لَٹہِ ووٚن مےٚ، "مےٚ اَن موبایل، مےٚ اَن موبایل"، مگر تٔمۍ نے کوٚر نہٕ زانٛہہ تہِ غور۔ آز حض چھُنہٕ موبایلہٕ وَرٲے کِہیٖنۍ تہِ چَلان۔ اَدٕ سا گوٚبریا، کینٛہہ نہ چھُنہٕ پَرواے، بہٕ وَنَے چٲنِس مٲلِس پانَے، أمِس میٛٲنِس گوٚبرَس اَنَکھ نا فون۔ موجی، پٔتِم ؤری ووتُم یی بوزان، بہٕ وَنَس، بہٕ وَنَس، مگر ژےٚ نے ووٚنُتھ نہٕ تٔمِس زانٛہہ۔ نیر ژٕ گوٚبریا، کر ژٕ تعلیٖم۔ آز ہا وَنہٕ بہٕ مٲلِس چٲنِس ضروٗر، أمِس میٛٲنِس گوٚبرَس اَن ژٕ آز موبایل۔ تَے موجی، ٹھیٖک ہے چھُ، بہٕ نیرے تیٚلہِ۔ سردی بلاے چھِ آز۔ السلام علیکم۔ وعلیکم السلام۔ آوکھا ژٕ اورٕ؟ اہنی آوُس ہاے، آز ٲس ہے کم سردی بلاے اورٕ۔ وَلہ بیٚہہ یوکُن۔ اکھ چکھ چاے، بیٚیہِ اَنے بہٕ کانٛگٕر۔ ژےٚ آسی تۭر لٔجمٕژ کامہِ پٮ۪ٹھ اورٕ۔ رَٹ چےٚ چاے، تۭر آسی لٔجمٕژ، اَمہِ سۭتۍ پھیری وٕشنیر۔ ہتا بیٚیہِ چھے نارٕ کانٛگٕر، یہِ پوشی راتَس تام آز۔ اوہ، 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 لٔج سا یہِ بلاے۔ وۄنۍ چھےٚ ییٖژ نارِ جوش، آز چھے کم تۭر اورٕ۔ توتہِ پھیرِ ییٚمہِ چایہِ پیالہٕ سۭتۍ وۄنۍ وٕشنیر، یورٕ تھوٚکُس آز سٮ۪ٹھاہ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چیٚیتھے پانَس چاے، بیٚیہِ وَن تَم یہِ نیٚچوٗ کَتہِ چھُ اَسہِ؟ سُہ کوٚت ہے گوٚمُت؟ سُہ اوس گوٚمُت دوستَس نِش۔ ژیر ہے گوٚو، وُنہِ چھے سُہ دوستَسٕے نِش دربٕدر بِہِتھ۔ کۭتیٛاہ لَٹہِ ووٚن وۄنۍ تٔمِس تہِ اَن فون۔ اَہَنُو، آز چھُ بَچہٕ پَران آن لاین، سُہ ما پھیرِ پَتہٕ دربٕدر لُکہٕ گَرَن۔ اَہَن، چٲنۍ کَتھ تہِ چھےٚ پوٚز، مگر أمۍ فونَن ہے کٔرۍ وُنیُک تام کَم کَم خراب۔ مےٚ چھِ لرزٕ، یہِ اوس واریاہ اَصٕل لٔڑکہٕ۔ اگر أسۍ أمِس فون اَنو، یہِ نَے گژھِ نہٕ گژھُن دربٕدر۔ چٲنۍ کَتھ تہِ چھےٚ پوٚز، مگر أزکِس بَچَس گژھِ پرٛٮ۪تھ کانٛہہ فیسلٹی آسٕنۍ، تیٚلے چھُ سُہ برٛونٛہہ پَکان، تیٚلے چھُ سُہ ترقی کَران۔ اَدٕ سہلٕے حض چھُ، وَلہٕ وٕچھو وۄنۍ اللہ تعالیٰ ہَس کیٛاہ آسہِ منظوٗر۔ نِیِم پیالہٕ اوکُن، یَتھ ہے ووت وۄنۍ نٮ۪مازِ ہُنٛد ٹایم، بہٕ گژھٕ ہے نٮ۪مازِ۔ خیر، جیٖر تہِ گوٚو أزۍ پرٛٹھ۔ یَتھ چھُ گۄڈٕ کَرٕ بہٕ تیوٚنٛگُل نوٚوُے۔ خبر یہِ سارٕ کوٚت گٔیہِ؟ نٔنی چھَنہٕ سۄ ییٚتہِ پٮ۪ٹھ۔ اوٗرۍ اوسُم گژھُن بازر تام۔ کینٛہہ ما آسٮ۪س اَنُن؟ کَتہِ چھےٚ نٔنۍ؟ سارے! او سارا! دوٚپمَے کیٛازِ؟ ژٕ کیٛازِ اوسُکھ مےٚ کرٛیکھ کرٛیکھ کران؟ سارے، ییٚتَس بیٚہہ، مےٚ اوس یہِ ژےٚ کَتھِ رَژھِ ہنا ژےٚ سۭتۍ۔ پَکہِ وَلہٕ جلدی، ژٕ کَتہِ چھَکھ گژھان آوُر؟ ییٖژاہ کرٛیکھ کرٛیکھ کٔرٕم۔ کیٛازِ اوسُکھ مےٚ ییٖژاہ کرٛیکھ کرٛیکھ کران؟ اے سارے، مےٚ دوٚپ مےٚ چھُ گژھُن بازر تام آز۔ أمۍ نیٚچوۍ تہِ لٲج مےٚ لَڑٲے، فون أنِو، فون أنِو۔ مےٚ دوٚپ اَکھ اَنَس بہٕ فون، بیٚیہِ ما آسَن ژےٚ کینٛہہ چیٖز اَنٕنۍ۔ تیٚلہِ وَنہٕ ہا بہٕ تَرٕ ہا اورَے تِم چیٖز تہِ۔ نا، جان ہا گوٚو أمِس یہِ موبایل اَنُن۔ وٕنکٮ۪س ہا چھُس پَرنٕچ ایج تہِ نہٕ۔ اَدے سارے، بہٕ یِمَے تیٚلہِ اورَے پھیٖرِتھ، ٹھیٖک چھے؟ اَدٕ نیر تیٚلہِ خۄدایَس حوالہٕ۔ اَدے بیٚہہ رۄبَس حوالہٕ۔ السلام علیکم۔ وعلیکُم السلام جناب، تُہۍ چھِو ٹھیٖک؟ ٹھیٖک؟ آ، اَصٕل پٲٹھۍ۔ کارٕبار چھُ ٹھیٖک؟ دُعا دۄے کران، تُہۍ بوزنٲیِو۔ بس حظ دُعا، کر حظ حُکما؟ جناب، اَتہِ ہٲیِو تُہۍ اَسہِ جان پَہمَتھ موبایل اَکھ۔ موبایل حظ؟ اَہَن حظ، آ۔ موبایل حظ بَنہِ۔ وٕچھتو، کٔرِو تُہۍ پَسنٛد۔ جناب، اَسہِ گژھِ سَستہٕ پَہم تہِ موبایل۔ سَستہٕ حظ؟ اَہَن حظ، آ، سَستَے پَہمَتھ گژھِ موبایل فون۔ رٔٹِو MI phone چھُ۔ جناب، یِمَن کیٛاہ ریٹا چھِ گژھان؟ 6500 رۄپیہِ۔ 6500 حظ؟ اَہَن حظ۔ تَمہِ کَم گژھِ نہٕ حظ؟ وَلہٕ حظ، سہلٕے حظ چھُ، پَتہٕ رۄپیہِ 100، 200 کَروس کَم، کینٛہہ چھُنہٕ۔ أسۍ بَناوو حظ بِل۔ اَہَن حظ، آ۔ کینٛہہ چھُنہٕ، سہلٕے چھُ۔ ناو کیٛاہ چھُ؟ عبدالستار۔ روزان کَتہِ؟ ٹٮ۪ٹھ مقام۔ وۄنۍ حظ کٔرِس رحم سان، أسۍ تہِ چھِ غریٖبٕے یورٕ۔ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ پَرواے، سہلٕے حظ چھُ۔ ژےٚ لیکھمے مےٚ اَتھ 6000 رۄپیہِ، ٹھیٖک چھا؟ 6000 حظ؟ آ۔ موبایل کروا پیک؟ کٔرِو حظ، کٔرِو۔ ٹھیلَس منٛز حظ دیٖزیو۔ کینٛہہ نہ حظ چھُنہٕ، سہلٕے۔ وٕچھِو حظ، یِم چھِو حظ برابر؟ برابر حظ۔ اَدٕ سا نیٖرِو رۄبَس حوالہٕ۔ اَدٕ حظ بِہِو حظ رۄبَس حوالہٕ۔ بایہِ خراب کٔرۍزیو، ہا؟ عمر صٲب کیٛازِ ووٚتھ نہٕ آز؟ ژیٖرے گوٚو۔ خبر بہٕ دِمے أتھۍ نظرا، خٲرٕے چھا؟ عمر صٲبا، تھوٚد وۄتھ، ژیر ہا گٔے۔ عمر صٲبا، تھوٚد وۄتھ، تھوٚد۔ ژیر ہا گوٚو۔ عمر صٲبا۔ کیٛاہ موجی؟ ژیر ہا گوٚو۔ لٔڑکہٕ شُرۍ وٲتۍ ٲدۍ پَرنہِ۔ وۄنۍ کیٛاہ کَرَکھ بہٕ، پَرنہِ وٲتۍ۔ مےٚ ووٚنمو تۄہہِ تَمہِ دۄہ، مےٚ أنِو موبایل۔ آز چھِ سٲری بَچہٕ آن لاین کلاس دِوان موبایلَن پٮ۪ٹھ۔ تِمَن شُرٮ۪ن چھِ سارنٕے فون، مےٚ چھُیی نہٕ، بہٕ نہ وَنَے نہٕ۔ تور ہا گٔے صُبحٲے موبایل اَننہِ۔ کیٛاہ؟ دوٚپمَے سُہ گٔے موبایل اَننہِ صُبحٲے تور۔ پوٚز چھُکھے وَنان؟ خۄداے قسم، ہا گوٚو صُبحٲے سُہ۔ ہے، ژٕ چھَکھ ٲکھتی وَنان، تۄہہِ ووٚنوُ مےٚ دۄہَے، یہِ چھُنہ اَسہِ تہِ گوٚمتُے۔ موجی، ٹٲٹھِس کۭتیاہ لَٹہِ ووٚن مےٚ، مےٚ اَن فون، مےٚ اَن فون۔ دوستَس نِش موبایلَس پٮ۪ٹھ آن لاین پَران۔ آز چھِنہ سٲری بَچہٕ آن لاین کلاس دِوان۔ مےٚ دَپے دوس، موجی، ٹٲٹھِس کۭتیاہ لَٹہِ ووٚن مےٚ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو، صحت چھا ٹھیٖک؟